دل بھی کرے گا فریاد، ہاں اس ملاقات کے بعد، ہاں اس ملاقات کے بعد۔ That is in Kumar Sanu, that is سُریلی آواز، that is exercise to Alka. 抖音。 استغفر الله. استغفر الله.